ٹینسس پٮ۪ٹھ. آز کرو أسۍ ٹینس انڈرسٹینڈ. ٹینس کیاہ گوٚو, امِکۍ ایسپیکٹس کیاہ چھِ, ایپلِکیشن کیاہ چھِ, روٗلٕز کیاہ چھِ, سٹرکچر کیاہ چھُ, ایکسیپشنل کیس کتٮ۪ن چھِ نیران. چوٗنٛکہِ اگر أسۍ ٹینس وٕچھو, ٹینس چھُ بورڈ ٹیمپس منٛز درٛامُت. ٹیمپس مطلب گوٚو ٹایم یعنی وقت. امیُک مطلب گوٚو اگر أسۍ ٹینسس متعلق کتھ کرو, أسۍ چھِ کران ٹایمس متعلق کتھ. ٹینسس متعلق اگر أسۍ کتھ کرو, امیُک مطلب گوٚو چھُ ٹایمس متعلق کتھ کران, کیازِ کہِ یہِ چھُ وٲڈ ٹیمپس منٛز درٛامُت. ٹیمپس چھُ لیٹِن وٲڈ اکھ, امیُک مطلب گوٚو ٹایم. سو اگر أسۍ ٹینسس متعلق کتھ کرو, امیُک مطلب گوٚو أسۍ چھِ کران ٹایمس متعلق کتھ. ییٚمہِ ساتہٕ أسۍ ٹایم چھِ وٕچھان, ٹایم چھُ ترٛٮ۪ن حِصن منٛز ڈِوایڈ. میجر ڈِوجن چھِ اتھ گژھان ترٛےٚ حِصہٕ, یعنی ٹینسس چھِ گژھان میجر ڈِوجن ترٛےٚ. اکھ گوٚو سُہ ٹایم یُس زن گوٚو یعنی پاسٹ, بیٛاکھ گوٚو سُہ ٹایم یُس زن چھُ یتھ زن أسۍ پرٛیزنٛٹ چھِ اتھ ونان, تہٕ ترٛیٚیِم چھُ سُہ یُس زن یِنہٕ وول گوٚو یعنی فیوٗچر. امیُک مطلب گوٚو ترٛٮ۪ن حِصن منٛز چھِ گژھان امِچ میجر ڈِوجن. فٔسٹ پاسٹ, سیکنڈ چھُس گژھان پرٛیزنٛٹ, تھٲڈ چھُس گژھان فیوٗچر. پتہٕ ییٚمہِ ساتہٕ أسۍ سب ڈِوجن چھِ اتھ کران, اتھ چھِ ژور ژور پاٹ نیران. بیٚیہِ پرٛیزنٹس چھِ ژور پاٹ نیران, پاسٹس چھِ ژور پاٹ نیران, تہٕ فیوٗچرس چھِ نیران ژور. یعنی فور پٕلس فور پٕلس فور گٔے ٹوٹل ٹُویل, یعنی دیر آر ٹُویل ٹینسز اِن ٹوٹل. ترٛٮ۪ن میجر ڈِوجنن منٛز چھِ نیران ژور ژور ایٖچ, تِم چھِ یِوان ٹوٹل باہ, یعنی باہ ٹینس. امیُک مطلب گوٚو ییٚمہِ ساتہٕ أسۍ سٹرکچر یا روٗلٕز چھِ ہیٚچھِنۍ, تِم چھِ باہن ٹینسن ہٕنٛدۍ ہیٚچھِنۍ. مگر یِمن باہن ٹینسن ہٕنٛدۍ روٗلٕز لاز یُس زَن سٹرکچر أسۍ ہیٚچھان چھِ, وی ہیو بیٖن لٔرنِنٛگ اِٹ سِنس ایٹ سٹینڈٲڈ, ٹینتھ سٹینڈٲڈ. پٔتمہِ واریاہ ؤریو پٮ۪ٹھ چھِ أسۍ یہِ ہیٚچھان, مگر یہِ چھُنہٕ اسہِ یاد روزان کیٚنٛہہ. چوٗنٛکہِ بہٕ وَنہٕ حظ کیٚنٛہہ جنرل روٗلٕز یِم تۄہہِ یاد چھِو تھاوٕنۍ, تِم چھِ کرٛیم اپ کرٕنۍ. پرٛیزنٹس منٛز چھِ کیٚنٛہہ, پاسٹس منٛز تہِ, تہٕ فیوٗچرس منٛز تہِ. ییٚلہِ أسۍ پرٛیزنٹس منٛز کتھ چھِ کران, تتھ چھِ نیران ژور. بیٚیہِ پرٛیزنٹس چھِ ژور پاٹ نیران. اکھ گوٚو پرٛیزنٛٹ سِمپٕل, دوٚیِم گوٚو پرٛیزنٛٹ کنٹِنیوس, ترٛیٚیِم گوٚو پرٛیزنٛٹ پٔرفیکٹ, ژوٗرِم گوٚو پرٛیزنٛٹ پٔرفیکٹ کنٹِنیوس. یِتھٕے کٔنۍ چھِ پاسٹس تہِ ژور تہٕ فیوٗچرس تہِ ژور, ٹوٹل چھِ یِوان یِم باہ. مگر اَسہِ چھُنہٕ باہوے یاد تھاوُن کیٚنٛہہ, اَسہِ چھِ صرف ژورَے یاد تھاوُن پرٛیزنٛٹٕکۍ. پَتہٕ چھِ اَسہِ رِپلیس کَرٕنۍ پاسٹس منٛز پاسٹ, فیوٗچرس منٛز چھِ رِپلیس کَرُن فیوٗچر. فار ایٚگزامپٕل, اگر ییٚتہِ پرٛیزنٛٹس منٛز پرٛیزنٛٹ سِمپٕل چھُ, پرٛیزنٛٹ کنٹِنیوس, پرٛیزنٛٹ پٔرفیکٹ, پرٛیزنٛٹ پٔرفیکٹ کنٹِنیوس. پاسٹس منٛز یی پاسٹ سِمپٕل, پاسٹ کنٹِنیوس, پاسٹ پٔرفیکٹ کنٹِنیوس. یِتھٕے کٔنۍ چھُ فیوٗچر, فیوٗچرس منٛز تہِ گژھِ رِپلیس فیوٗچر سِمپٕل, فیوٗچر کنٹِنیوس, فیوٗچر پٔرفیکٹ کنٹِنیوس. یاد چھِ تھاوان ژورے, پتہٕ چھِ کران پاسٹ منٛز پاسٹ رِپلیس, فیوٗچرس منٛز چھِ کران فیوٗچر رِپلیس. یِم روزن باہوے یاد. مگر وۄنۍ چھُ یِمن باہونی ہُنٛد اسہِ سٹرکچر ہیٚچھُن. فارمولا کُس وٲب کَتھ سۭتۍ چھُ لگان, کۄس فارمولا کَتھ سۭتۍ چھُ لگان, کۄس کنڈِشن چھِ, کَتٮ۪ن کرو یوٗز, ایپلِکیشن کیاہ چھِ یِہٕنٛز. مگر اَمہِ برونٛٹھ زِ بہٕ کرٕ اکہِ اکہِ یِم ٹینس ڈِفاین, گۄڈنِچ کَتھ وَنو بہٕ تۄہہِ. گۄڈنٮ۪تھ چھُو تۄہہِ ہیٚچھُن کیٚنٛہہ جنرل روٗلٕز یِم زَن جنرل چھِ. فٔسٹ تھِنٛگ, ییٚمہِ ساتہٕ تہِ أسۍ کنٹِنیوسٕچ کَتھ کرو, پرٛیزنٛٹ کنٹِنیوس ٲسِن, پاسٹ کنٹِنیوس ٲسِن, یا فیوٗچر کنٹِنیوس ٲسِن, پرٛیزنٛٹ پٔرفیکٹ کنٹِنیوس ٲسِن, پاسٹ پٔرفیکٹ کنٹِنیوس ٲسِن, یا فیوٗچر پٔرفیکٹ کنٹِنیوس ٲسِن, ییٚمہِ ساتہٕ تہِ أسۍ کنٹِنیوس, ییٚمہِ ساتہٕ کنٹِنیوس یی سینٹینسس منٛز, ییٚمہِ ساتہٕ کنٹِنیوس یی ٹینسس منٛز, امیُک مطلب گوٚو اتھ آسہِ ضروٗری لامحال, ضروٗری تہٕ ضروٗری آسہِ اتھ آی این جی فارم سۭتۍ, یتھ زن أسۍ پراگریسو فارم چھِ اتھ ونان. شارٹس منٛز چھِ آی این جی فارم. پراگریسو فارم گژھِ سۄ فارم یۄس زن فٔسٹ فارم آف وٲب اگر آسہِ, اتھ کرو آی این جی ایڈ. فار ایٚگزامپٕل, اگر بہٕ تۄہہِ کانٛہہ وٲب نِمو, بہٕ وَنہٕ فاگیٹ, سیکنڈ فارم گٔے اَسہِ فاگاٹ, تھٲڈ فارم فاگاٹن. سٹیڈی نِمو, سٹیڈیٖڈ. اگر اَسہِ پرٛاگرٮ۪سِو فارم آسہِ بَناوُن, أسۍ تُلو گۄڈنِچ فارم سٹیڈی فٔسٹ فارم, سٹیڈیٖڈ سیکنٛڈ فارم, سٹیڈیٖڈ تھٲڈ فارم. یُس زَن فٔسٹ فارم چھُ اَتھ چھِ أسۍ وَنان پرٛیزنٛٹ فارم, یُس زَن سیکنٛڈ فارم چھُ اَتھ چھِ أسۍ وَنان پاسٹ فارم, یُس زَن أسۍ تھٲڈ فارم چھُ اَتھ چھِ أسۍ وَنان پاسٹ پاٹِسِپل فارم. فیوٗچر فارم چھِنہٕ اَسہِ ریڈی میڈ دِتھ کیٚنٛہہ. وۄنۍ اگر اَسہِ پرٛاگرٮ۪سِو فارم آسہِ بَناوٕنۍ, سُہ چھِ أسۍ کَران آی این جی فٔسٹ فارم آف دَ وٲبٕز ایڈ. یعنی اگر سٹیڈی چھِ فٔسٹ فارم, اَتھ کَرو آی این جی ایڈ. امہِ مطلب گوٚو اَتھ گژھِ سٹیڈیِنٛگ, ایس ٹی یوٗ ڈی واے آی این جی, سٹیڈیِنٛگ گٔژھِتھ پرٛاگرٮ۪سِو فارم. ییٚمہِ ساتہٕ تۄہہِ پرٛاگرٮ۪سِو ٹینٕس یی, یعنی کَنٹِنیوٗوَس ٹینٕس یی, اَتھ لَگہِ ضروٗری آی این جی فارم. گوٚو تُہۍ تھٲیِو یِتھ کٲٹھۍ لیکھِتھ, کَنٹِنیوٗوَس ٹینٕس اِز ایٖکوَل ٹُو آی این جی فارم. یعنی کَنٹِنیوٗوَس ٹینسَس لَگَن ہمیشہٕ ہمیشہٕ آی این جی فارم. یہِ چھُ گۄڈنیُک جَنرَل روٗل. سُہ پرٛیزنٛٹ کَنٹِنیوٗوَس ٲسِن, پاسٹ ٲسِن, یا فیوٗچَر, سُہ
کُس تہِ کَنٹِنیوس آسہِ، آی این جی فارم لَگہِ اَتھ، لامحال لَگہِ اَسہِ آی این جی فارم، کَنٹِنیوس میٖنٕز آی این جی فارم. سیکنٛڈ چیٖز یُس تۄہہِ رِمیمبر چھُ تھاوُن، ییٚمہِ ساتہٕ تہِ پٔرفیکٹ یی، پٔرفیکٹ سُہ پرٛیزَنٛٹ پٔرفیکٹ ٲسِن، پاسٹ ٲسِن یا فیوٗچَر ٲسِن، وَٹ ایٚوَر پٔرفیکٹ آسہِ، ییٚلہِ تہِ پٔرفیکٹ یی تَتھ سۭتۍ لَگہِ ہیو ہیز آر ہیڈ، ہیو ہیز یا ہیڈ. پٔرفیکٹ اِز ایٖکوَل ٹُو ہیو ہیز آر ہیڈ، یہِ چھُ پٔرفیکٹ سۭتۍ لَگان. یعنی ہیو ہیز اینٛڈ ہیڈ اِز ایٖکوَل ٹُو پٔرفیکٹِو، یِمَن چھِ وَننٕے پٔرفیکٹِوٕز، یِم چھِ پٔرفیکٹ سۭتۍ لَگان. وۄنۍ ہیو ہیز کَتٮ۪ن چھِ لَگان تہٕ ہیڈ کَتٮ۪ن چھِ لَگان، سُہ کَرو أسۍ لیٹر آن ڈِسکَس. یہِ گوٚو دوٚیِم جَنرَل روٗل. ترٛیٚیِم جَنرَل روٗل یُس زَن تۄہہِ یاد چھُو تھاوُن سُہ گوٚو یہِ، ییٚمہِ ساتہٕ أسۍ فیوٗچرٕچ کَتھ کَرو، فیوٗچَر سُہ فیوٗچَر سِمپٕل آسہِ، کَنٹِنیوٗس آسہِ، پٔرفیکٹ آسہِ، پٔرفیکٹ کَنٹِنیوٗس آسہِ، وَٹ ایٚوَر فیوٗچَر آسہِ، یُس تہِ فیوٗچَر آسہِ، اَتھ سۭتۍ لَگہِ ضٔروٗری تہٕ ضٔروٗری وِل تہٕ شَل، وِل آر شَل. سو وی آلویز یوٗز وِل آر شَل وِد فیوٗچَر. فیوٗچرَس سۭتۍ لَگہِ ضٔروٗری ضٔروٗری وِل تہٕ شَل، یعنی فیوٗچَر سۭتۍ لیکھِتھ ایف یوٗ ٹی او آر ای، فیوٗچَر اِز ایٖکوَل ٹُو وِل آر شَل. اَمیُک مطلب گوٚو اَسہِ ہیوٚچھ وٕنیُک تانٮ۪تھ کَنٹِنیوٗس چھِ ہمیشہٕ لَگان آی این جی، پٔرفیکٹَس چھِ ہمیشہٕ لَگان ہیو ہیز ہیڈ، پٕلَس ترٛیٚیِم یُس زَن فیوٗچَر چھِ اَتھ سۭتۍ چھِ لَگان ہمیشہٕ وِل آر شَل. ژوٗرِم یُس زَن جَنرَل روٗل تۄہہِ یاد چھُ تھاوُن، اگر تُہۍ پٔرفیکٹ کَنٹِنیوٗس یِوٕ، پرٛیزَنٛٹ پٔرفیکٹ کَنٹِنیوٗس، پاسٹ پٔرفیکٹ کَنٹِنیوٗس یا فیوٗچَر پٔرفیکٹ کَنٹِنیوٗس یِوٕ، اَتھ سۭتۍ چھُ لَگان بیٛاکھ اَکھ وٲڈا، اَتھ چھُ لَگان بیٖن، بی ڈَبٕل ای این بیٖن. اَمیُک مطلب گوٚو ژور ہیٚچھوٕ تۄہہِ، ژور جَنرَل روٗل. فٔسٹ جَنرَل روٗل، کَنٹِنیوٗس اِز ایٖکوَل ٹُو آی این جی، پٔرفیکٹ اِز ایٖکوَل ٹُو ہیو ہیز ہیڈ، پٔرفیکٹ کَنٹِنیوٗس اِز ایٖکوَل ٹُو بیٖن، اینڈ فیوٗچَر اِز ایٖکوَل ٹُو وِل آر شَل. یِم چھِ جَنرَل روٗل. وۄنۍ چھِ اَسہِ وٕچھُن پرٛیزَنٛٹ سِمپٕل، وۄنۍ گوٚو کَرو أسۍ پرٛیزَنٛٹ سِمپٕلَس پٮ۪ٹھ کَتھ. پرٛیزَنٛٹ سِمپٕلَس چھِ فارمُلا نیران سَبجَکٹ پٕلَس فٔسٹ فارم آف ؤرٕب. یعنی اگر مےٚ سٹَڈی، سٹَڈیٖڈ، سٹَڈیٖڈ نِیو، سٹَڈی اِز دَ فٔسٹ فارم آف ؤرٕب، سٹَڈیٖڈ اِز دَ سیکَنٛڈ، اینٛڈ سٹَڈیٖڈ اِز دَ تھٲڈ. اَسہِ چھِ فٔسٹ فارم آف ؤرٕب لَگان سَبجَکٹ پٕلَس فٔسٹ فارم، یعنی آی سٹَڈی، آی فارگیٚٹ، آی ریٖڈ، آی رایٹ، آی واک، آی ڈرٛنٛک. گۄڈنِچ یُس زَن ؤربٕز گۄڈنِچی فارم چھِ آسان، فٔسٹ فارم چھِ آسان، سَبجَکٹَس پَتہٕ لَگو فٔسٹ فارم، یہِ بَنیو پرٛیزَنٛٹ سِمپٕل. اوٚبجَکٹ کیٛاہ آسہِ، سُہ چھُ پَتہٕ ڈِپٮ۪نٛڈ کَران سَبجَکٹ، یہِ ؤربَس پٮ۪ٹھ کۄس ایٚکشَن چھِ گژھان. مگر اگر سَبجَکٹَس تہٕ بیٚیہِ ؤربَس درمیان اوس نہٕ کِہیٖنۍ، یہِ آسہِ ڈایریکٹ فٔسٹ فارمٕے آسہِ، آی این جی فارم چھُنہٕ کیٚنٛہہ، پٔرفیکٹ فارم چھُنہٕ کِہیٖنۍ، چھُنہٕ بِلکُل چھُنہٕ کِہیٖنۍ، گۄڈنِچ فارم چھِ. اَمیُک مطلب گوٚو یہِ گوٚو پرٛیزَنٛٹ سِمپٕل. گوٚو پرٛیزَنٛٹ سِمپٕلَس منٛز چھِ لَگان سَبجَکٹ پٕلَس فٔسٹ فارم آف ؤرٕب. وۄنۍ اگر سَبجَکٹ، اَتھ منٛز چھِ ایٚکسیپشَنَل کیس اَکھ نیران، اَمیُک مطلب گوٚو اگر وَنو آی سٹَڈی، یوٗ سٹَڈی، وی سٹَڈی، دے سٹَڈی، سورُے چھُ کَرٮ۪کٹ. اَتھ منٛز چھِ ایٚکسیپشَنَل کیس اَکھ نیران. ایٚکسیپشَنَل کیس چھُ یہِ نیران اگر سَبجَکٹ تھٲڈ پٔرسَن سِنٛگیوٗلَر اوس. تھٲڈ پٔرسَن سِنٛگیوٗلَر مطلب گوٚو سُہ شخص ییٚمِس مُتعلِق أسۍ کَتھ آسو کَران، یا سُہ چیٖز ییٚمِس مُتعلِق أسۍ کَتھ آسو کَران، سُہ گوٚو تھٲڈ پٔرسَن. أسۍ ہٮ۪کو أکِس مُتعلِق تہِ کَتھ کٔرِتھ یا واریاہَن مُتعلِق تہِ. اگر أسۍ أکِس مُتعلِق کَتھ آسو کَرٕنۍ، یِم گوٚو سِنٛگیوٗلَر. اگر اَکہِ کھۄتہٕ زیادٕ آسو کَتھ کَرٕنۍ، یِم گوٚو پٕلوٗرَل. اگر تھٲڈ پٔرسَن سِنٛگیوٗلَر اوس، تیٚلہِ کَرو أسۍ ایٚس ایٚڈ آفٹَر ؤرٕب، ایٚس آر ای ایٚس، ؤربَس پٔتۍ کِنۍ کَرو ایٚس آر ای ایٚس ایٚڈ. اَمیُک مطلب گوٚو اگر وَنو آی سٹَڈی چھِ ٹھیٖک، وی سٹَڈی چھِ ٹھیٖک، یوٗ سٹَڈی چھُ ٹھیٖک، دے سٹَڈی چھُ ٹھیٖک، ہی سٹَڈی چھُنہٕ ٹھیٖک کیٚنٛہہ، اَسہِ چھِ ہی سٹَڈیٖز لیکھُن اَسہِ، ہی سٹَڈیٖز، شی سٹَڈیٖز، دے ایس ہی سٹَڈی، دے ایس ہی نہٕ سٹَڈیٖز کیٚنٛہہ. گوٚو تھٲڈ پٔرسَن سِنٛگیوٗلَر اگر پرٛیزَنٛٹ سِمپٕلَس منٛز، صرف پرٛیزَنٛٹ سِمپٕلَس منٛزٕے یوت، تھٲڈ پٔرسَن سِنٛگیوٗلَر سَبجَکٹ اگر پرٛیزَنٛٹ سِمپٕلَس منٛز یِیہِ، پٔتۍ کِنۍ چھِ أسۍ ؤربٕز ضروٗری ایٚس کَرُن ایٚڈ. تھٲڈ پٔرسَن سِنٛگیوٗلَر کُس کُس سَبجَکٹ چھُ؟ اَکھ چھُ ہی، بیٚیہِ چھُ شی، بیٚیہِ چھُ اِٹ، یا ییٖژاہ تہِ پرٛونَن حظ، یا کٲنٛسہِ ناو اگر آسہِ، مگر اَکوے ناو اگر آسہِ، اَتھ چھِ وَنان ایٚکسیپشَنَل کیس چھِ اَتھ وَنان، یُس زَن پرٛیزَنٛٹ سِمپٕلَس منٛز نیران چھُ. وۄنۍ چھُ کوسچن گژھان، اگر ہسا اَسہِ پرٛیزَنٛٹ سِمپٕلَس منٛز کوسچن آسہِ بَناوُن، فار ایٚگزامپٕل بہٕ وَنہٕ آی سٹَڈی یا وی سٹَڈی، ہم پَڑھتے ہے، اَمہِ مطلب گوٚو ہم پَڑھتے ہے. اگر وَن کیٛاہ تُم پَڑھتے ہو یا کیٛاہ مےٚ پَرتا ہوں، اگر مےٚ کوسچن آسہِ بَناوُن، بہٕ کِتھ کٲٹھۍ بَناو؟ سِمپٕلی اگر کوسچن آسہِ پرٛیزَنٛٹ سِمپٕلَس منٛز بَناوُن، اَسہِ چھُ یوٗز کَرُن ڈوٗ آر ڈَز. اگر اَسہِ اِنٹراگیٹِو سینٹینٕس بَناوُن آسہِ پرٛیزَنٛٹ سِمپٕلَس منٛز، یعنی کوسچن آسہِ کرٛیٹ کَرُن پرٛیزَنٛٹ سِمپٕلَس منٛز، أسۍ کَرو سِمپٕلی یوٗز ڈوٗ یا کَرو ڈَز. ڈوٗ تہٕ ڈَز کَرو یوٗز سَبجَکٹ برٛونٛٹھٕے کَرو یوٗز ڈوٗ تہٕ ڈَز. ڈوٗ یا ڈَز، ڈوٗ کَتٮ۪ن لَگہِ تہٕ ڈَز کَتٮ۪ن لَگہِ؟ ڈوٗ لَگہِ تِمَن سَبجَکٹَن برٛونٛٹھ کَنہِ یِم نہٕ تھٲڈ پٔرسَن سِنٛگیوٗلَر آسن کیٚنٛہہ. سَپوز ڈوٗ لَگہِ آی ایس، وی ایس، یوٗ ایس یا دے.
اَمہِ برونٛٹھ لگہِ یِمن سبجیکٹن برونٛٹھ لگہِ ڈوٗ اگر کوسچن آسہِ بناوُن. اگر وۄنۍ ہی شی اِٹ یا کٲنٛسہِ ہُنٛد ناو اوس سپوز عرفان چھُ کٲنٛسہِ ہُنٛد ناو چھُ اتھ برونٛٹھ کَنہِ لگہِ ڈز سپوز کیا میں پڑھتا ہوں گُڈ ڈوٗ آی سٹڈی کیا تُم پڑھتے ہو گُڈ ڈوٗ یوٗ سٹڈی اگر وۄنۍ کیا وہ پڑھتا ہے تھٲڈ پٔرسن سنگولر امہِ مطلب گوٚو ڈز ہی سٹڈی ڈز ہی سٹڈی گوٚو تھٲڈ پٔرسن سِنگوٗلر اگر سبجیکٹ آسہِ منٛزس اگر تھٲڈ پٔرسن سِنگوٗلر سبجیکٹ آسہِ ہی شی اِٹ اتھ برونٛٹھ کَنہِ لگہِ ڈز اگر تھٲڈ پٔرسن پٕلوٗرل آسہِ یا فٔسٹ پٔرسن یا سیکنڈ پٔرسن سِنگوٗلر آسہِ اتھ برونٛٹھ لگہِ ڈوٗ سو ڈوٗ آی سٹڈی ڈوٗ یوٗ سٹڈی ڈوٗ وی سٹڈی ڈوٗ دِ سٹڈی یہِ چھُ ٹھیٖک ڈز ہی سٹڈی ڈز شی سٹڈی ڈز اِٹ سٹڈی ڈز عرفان سٹڈی یِم گٔے اِنٹراگیٹِو سینٹینسِز. وۄنۍ چھِ اَمِچ لاسٹ یُس یہِ چھِ یہِ کَتٮ۪ن چھِ لَگان یہِ کَنڈِشَن کۄس کَنڈِشَن کَتٮ۪ن کَرو یوٗز أسۍ اگر وۄنۍ اَسہِ یوٗز آسہِ کَرُن أسۍ کَتٮ۪ن کَرو یہِ چھِ کَنٹِنیوٗل اٮ۪کشَنَن منٛز لَگان کَنٹِنیوٗل اٮ۪کشَن کَنٹِنیوٗل اٮ۪کشَن مطلب گوٚو ییٚتہِ سۄ اٮ۪کشَن یَتھ منٛز تھَکھ آسہِ تھَکھ آسہِ سَپوز اگر بہٕ وَنہٕ اِٹ رینٕز بارِش ہوتی ہے اَمہِ مطلب گوٚو صُبحن آسہِ پیٚمٕژ وۄنۍ پیٚیہِ دُپہرَن پَتہٕ پیٚیہِ شامَن تہِ کَنٹِنیوٗس. اَمہِ ساتہٕ یہِ چھُنہٕ ضروٗری کیٚنٛہہ ییٚمہِ ساتہٕ یہِ وَنَن وول وَنان آسہِ اِٹ رینٕز بارِش ہوتی ہے اَمے ساتہٕ آسہِ پٮ۪وان یا آی سٹڈی مےٚ پَرتا ہوں یہِ چھُنہٕ ضروٗری کیٚنٛہہ بہٕ آسہٕ وٕنکٮ۪نسٕے پَران سپیٖکر آسہِ اَمے ساتہٕ پَران أمۍ آسہِ پوٚرمُت صُبحن آسن پوٚرمُت پَتہٕ پٮ۪ٹھ شامَن پَتہٕ پٮ۪ٹھ بیٚہن بیٚیہِ دۄہ اَتھ منٛز آسہِ تھَکھ اَتھ منٛز چھِ کَنٹِنیوٗ اٮ۪کشَن اَتھ منٛز چھِ سٹاپیج ہالٹ چھِ اَتھ منٛز تھَکھ چھُ تَمہِ پَتہٕ چھِ گژھان اٮ۪کشَن. سو کَنٹِنیوٗوَس چھِنہٕ اٮ۪کشَن گژھان کیٚنٛہہ لگاتار چھِنہٕ اٮ۪کشَن گژھان کیٚنٛہہ نان سٹاپیبٕل چھِنہٕ اٮ۪کشَن گژھان کیٚنٛہہ سٹاپیبٕل چھِ گژھان اٮ۪کشَن تھَکھ چھِ اَتھ منٛز. گوٚو یۄس کَنڈِشَن یِژھ آسہِ تَمہِ ساتہٕ چھِ لَگان پرٛٮ۪زَنٛٹ سِمپٕل. آی ہوپ تۄہہِ آسوٕ یہِ اَنڈَرسٹینٛڈ گوٚمُت. ایٖزی لینٛگویج منٛز کوٚر مےٚ اَنڈَرسٹینٛڈ شاٹ کَٹ کوٚر مےٚ اَنڈَرسٹینٛڈ آی ہوپ زِ تۄہہِ آسوٕ یہِ اَصٕل پٲٹھۍ سَمجھومُت. تھینٛک یوٗ ویری مَچ.